ایک وائف بولتی ہے کہ میں اپنے ہسبینڈ کو طلاق دوں گی، اور ہسبینڈ کا کہنا ہے کہ میں اپنی وائف کو طلاق نہیں دے سکتا، کیونکہ میں اس سے اور اپنے بچوں سے بہت پیار کرتا ہوں۔ ناظرین کرام، پورا معاملہ کیا ہے، آپ لوگوں کو میں اس ویڈیو میں سمجھانے کی کوشش کروں گا۔ اس سے پہلے آپ سبھی سے میری یہی ریکویسٹ ہے، اگر کوئی چینل پر نیا ہے تو چینل کو سبسکرائب ضرور کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا، سب سے پہلے وہ آپ کے پاس آ جائے گا۔ ناظرین کرام، ایک وائف جو ہے، اس کا یہ کہنا ہے کہ میں اپنے ہسبینڈ کو طلاق دوں گی، لیکن ہسبینڈ کا یہ کہنا ہے کہ میں ایسا نہیں کر سکتا ہوں، کیونکہ میں اپنی وائف اور بچوں سے بہت زیادہ پیار کرتا ہوں، میں ان لوگوں کے بغیر نہیں رہ سکتا ہوں۔ ناظرین کرام، جب آپ اس ویڈیو کو دیکھو گے، آپ لوگوں کو بھی رونا آئے گا۔ آخر یہ ہسبینڈ جو ہے، یہ کتنا پیار کرتا ہے اپنی وائف کے ساتھ۔ چلیے ناظرین، سب سے پہلے میں آپ لوگوں کو یہ ویڈیو کلپ دکھاؤں گا، ہسبینڈ کا کیا کچھ کہنا ہے اس کے حوالے سے۔ آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا کہ آخر معاملہ کیا ہے۔ چلیے، فی الحال ہم اس ویڈیو کلپ کو دیکھیں گے، اس کے بعد ہم بات کرتے ہیں۔ اگر بہٕ مَرٕ تہٕ بہٕ ہٮ۪کہٕ نہٕ کھُلا دِتھ کِہیٖنۍ تۄہہِ بہٕ، کیٛازِ مےٚ چھِ واریاہ پیار أمِس سۭتۍ، واریاہ محبت یِمَن ترٛٮ۪نوٕنی سۭتۍ۔ مگر بہٕ چھُس ہَشہِ وَنان بار بار خۄداے سٕنٛدِ پاسہٕ، نبی سٕنٛدِ پاسہٕ، رسوٗلِ خۄداونی وسالت۔ بکواس چھِ گژھان أمِس ما دِ اَتھ منٛز جاے کہِ بہٕ چھُس 57 دۄہ گٔے مےٚ وٕنکیٚس فاقے۔ اَمہِ برونٛٹھ اوسُس بہٕ 4 رٮ۪تَن۔ أکیٛاہ چھُ فرٛج، کھُلٲیتو فرٛج، وٕچھِو قۄربان ماز چھِ یِتھ کٔنی، مےٚ چھُنہٕ عیٖذ دۄہ تہٕ بَتہٕ پھوٚل کھیوٚمُت۔ ٹوٹل گٔے، بہٕ چھُس خٲلی نُن چاے ژۄچہِ کھٔنٛڈ کھٮ۪وان، تٔتھۍ پٮ۪ٹھ گُزارٕ وٕنکیٚس کران۔ مےٚ چھُنہٕ یِوان یِہِنٛدِ ورٲے بَتہٕ تہِ کھٮ۪نہٕ۔ مےٚ چھُ یہِ خانٛدارنہِ تہِ اَتھ لَٹہِ ووٚنمُت، مےٚ یی نہٕ چانہِ ورٲے غذا کھٮ۪نہٕ۔ دوٚپُن، ہے، ژٕ کِتھ کٔنۍ اوسُکھ خانٛدرٕ برونٛٹھ کھٮ۪وان؟ دوٚپمَس، ہے، سُہ چھُ آسان الگ لایف، بہٕ اوسُس اَنہُر، مےٚ اوس خانٛدر کرنَے، تَمہِ ساتہٕ اوسُس بہٕ کھٮ۪وان، مگر ییٚلہِ مےٚ گوٚو تُہُنٛد وۄنۍ ماے تہٕ محبت، مےٚ نہ چھُنہٕ یِوان وۄنۍ کھٮ۪نہٕ۔ یہِ چھِنہٕ حظ عادت اکھ گژھان۔ کٔژ ؤری گٔے خانٛدرَس؟ اَسہِ گٔے 4 ؤری لگ بگ خانٛدرَس۔ 4 ؤرین ٲسا یہِ ٹھیٖک تۄہہِ سۭتۍ؟ یہِ ٲس ژٕ ییٚمہِ ساتہٕ مےٚ مکان أمۍ سٕنٛدِ ناوٕ تھوٚو، یہِ ٲس وَنان، وۄنۍ سا ژاو جِن أمِس، أمۍ سٕنٛدِ ہَشہِ ووٚنُم، یہِ چھِ کھوٗژمٕژ، أمِس ژاو جِن۔ یہِ چھِ تَمہِ ساتہٕ وَنان کالہٕ تہٕ ییٚتہِ چھِ 13 جِن۔ تَمہِ ساتہٕ لٔگۍ مےٚ یِم پَتَے مکان کٕنُن۔ أمۍ سٕنٛدۍ سٲری گَرِکۍ، مول، موج، بوے تہِ وَنان، یہِ کٕنِن۔ ہَش چھِ مےٚ اَصلی سٲرٕے پَے، مےٚ چھِنہٕ ہَش تِژھ کینٛہہ۔ تٔمِس تھٲیِو تُہۍ قرآنِ مجیٖد، سُہ چھُ مےٚ وَنان نیٚچوٗ، میٛانہِ جوٲنی پٮ۪ٹھ۔ دَپُس، یِہوٚے نیٚچوٗ مَرِ، یہِ وَن غلطی کٔمِس چھِ، میٛانہِ خانٛدارنہِ حظ کِنہٕ مےٚ؟ اگر میٛٲنۍ موج وَنہِ مےٚ چھِ غلطی قرآنَس پٮ۪ٹھ، ژَٹہٕ بہٕ منٛز ژَٹہِ گردَن۔ کیٛازِ تٔمۍ چھُ خۄدا رسوٗل کوٚرمُت، ژٕ چھُکھ مےٚ نیٚچوٗ صلی اللہ علیہ وسلم۔ مےٚ چھُ أمِس ووٚنمُت، خۄدا رسوٗل، ژٕ چھُکھ مےٚ موج۔ مےٚ چھِ ہَشہِ لیوٚمُت کھۄرَن، مۄہنی کَرِ، ژٕ چھَکھ مےٚ موج۔ یہِ تہِ چھا، ژٕ چھَکھ میٛانہِ خٲطرٕ خانہ کعبہٕ۔ مگر میٛٲنۍ خانہ کعبنٕے کوٚر آز میون گرٕ وٲران۔ تٔمِس بہٕ وَنان بار بار، مَتہٕ دِتہٕ نبی سٕنٛدِ پاسہٕ، أمِس بکواس گژھان چھَس جاے۔ مےٚ کَتہِ خانٛدارنہِ تھایہِ پٮ۪ٹھ زٕ، اَمہِ موٗجوٗب کَچَم خانٛدارنہِ تھایہِ پٮ۪ٹھ زٕ۔ ژٕ کیٛازِ چھَکھ اَسہِ سۭتۍ لَڑٲے ژُوان؟ ژےٚ اَسہِ گَرٕ چھِ وٲران۔ لایان تٔمِس؟ لایان چھُس نہٕ بہٕ تٔمِس، مےٚ چھُ روحَس اِزا واتان۔ زٕ تھایہِ پٮ۪ٹھ کَچمِس، تٔتھۍ پٮ۪ٹھ ووٚن أمۍ۔ اَمہِ برونٛٹھ چھُوا سا زانٛہہ لویمُت؟ نہ، مےٚ چھِنہٕ أمِس لویمٕتۍ کِہیٖنۍ، مےٚ چھِ یہِ زُو کھۄتہٕ ٹٲٹھ، مےٚ چھُ تیوٗتاہ محبت أمِس سۭتۍ۔ مگر مےٚ چھُنہٕ تَران فِکرے، یہِ چھُ مےٚ وَنان صرف اَکُے چیٖز، ژٕ دِ مےٚ کھُلا، ژٕ دِ مےٚ کھُلا۔ وۄنۍ روٚٹ أمۍ ہیٚتھ پراپرٹی ہُنٛد۔ مےٚ ہسا سوٗز تَتہِ کٮ۪ن محلہٕ زِٹھٮ۪ن تہٕ لیٹر پیڈ۔ اِمام صٲبَس ووٚن مےٚ ییٚمہِ ساتہٕ اَسہِ اِمام صٲبَن فٲصلہٕ کوٚر، مےٚ پیوٚو رجوع نکاح کَرُن۔ تیٚلہِ کیٛاہ وجہ تُہٕنٛزِ خانٛدارنہِ؟ سۄ چھِ دَپان بہٕ نیرٕ، اگر نہٕ تُہۍ أمِس لایان چھِو کِہیٖنۍ، پیار محبت چھِو حظ دِوان؟ وٕچھ حظ، اگر بہٕ أمِس لایہِ، مےٚ چھِنہٕ یہِ تیٖژاہ بٔڑ جاے کہِ ژوٗرِ روزِ، یہِ چھِ سڑک۔ اگر بہٕ أمِس، خۄدا رٔچھِن، سُہ مار پیٖٹ آسہِ ہا کران یا زُوَس آسہِ ہا أمِس خطرٕ، مےٚ یی ہا گۄڈٕ محلہٕ، کیٛازِ محلَس یِیَن ہَتھ کَرِ ترٛاونہٕ۔ آ، اوترٕ چھِ مےٚ أمِس 11 بجہِ رٲژ ہٕنٛز تھایہِ پٮ۪ٹھ زٕ کَجمَژٕ، اَمہِ موٗجوٗب کہِ ژٕ کیٛازِ چھُکھ لڑٲے ژُوان مےٚ سۭتۍ؟ وجہ کیٛاہ؟ بٲژَن دۄن منٛز ژٕ دوٗرٮ۪ر۔ ژےٚ بہٕ رَچھان سا، پیار محبت سۭتۍ کران۔ بہٕ چھُس خانٛدارِنۍ کھالان ییٚکیٛاہ یَتھ کَمرَس پٮ۪ٹھ، کوٗر کھالان ییٚکیٛاہ ییٚتٮ۪ن، پَتہٕ ییٚکیٛاہ یَتھ کُٹھِس دِوان گُرۍ سوٲرۍ تٔمِس۔ خانٛدارنہِ تہِ ٲسِو؟ خانٛدارنہِ تہِ دِوان گُرۍ سوٲرۍ۔ سُہ کیٛاہ؟ أمِس چھُ مےٚ خۄدا رسوٗل کوٚرمُت صلی اللہ علیہ وسلم، یُس ژےٚ مول موج چھی، خانہٕ موج، تِژھ چھِکھ ژٕ مےٚ تہِ۔ مگر تَتھ گوٚو مےٚ لَتہٕ موٚنٛڈ۔ یہِ چھُ مےٚ وَنان صرف ژٕ کٕن مکان، مےٚ دِ کیشَس منٛز پونٛسہٕ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، یہ ویڈیو جو ہے یہ ہر ایک تک ضرور جانا چاہیے تاکہ سبھی لوگ اس خبر سے باخبر ہو۔ چلیے ناظرین، مجھے امید ہے کہ آپ لوگوں نے اس ویڈیو کو اینڈ تک ضرور دیکھا ہوگا۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت۔ اللہ حافظ۔